ٹاٹھا بچو، السلام علیکم۔ آز کرو أسۍ نوٚو لیسن سٹارٹ۔ لیسنُک ناو چھُ کٔتجہِ بچہِ تہٕ اَلہٕ بیول۔ ناینتھ کلاس کشمیٖری۔ دَپان، أکِس ووورِس اوس دورِ کُٹھِس منٛز تالوَس کُن کٔتجہِ اول۔ اَتھ منٛز ٲسۍ زِ نِکۍ نِکۍ کٔتجہِ بچہِ۔ موج ٲسٕکھ آنپہٕ ہٮ۪تھ یِوان تہٕ بچہِ ٲسۍ چِرِ گیُش تُلان۔ اَکہِ دۄہ آو اکھ کٔتجہِ بچہِ آلہِ منٛز پتھر لٲینہٕ تہٕ پھُٹُس زنٛگ۔ وووُر تُل اتھس منٛز تہٕ یکدم کوٚرنس زنٛگہِ گنٛڈ، تھووُن بیٚیہِ ٲلِس منٛز۔ دۄہے اوسُس نظر دِوان۔ کٔتجہِ بچس گیہِ زنٛگ ٹھیٖک، تیٖر تہٕ پکھٕ آیس تہٕ لوٚگ ماجہِ سۭتۍ وۄپھنہِ۔ ہردٕ کُن درٛاے دۄنوَے کٔتجہِ بچہِ ماجہِ سۭتۍ پنجاب کُن۔ وووُر گوٚو کپرٕ وَنن وول یا ژادر وَنن وول۔ آنپہٕ چھِ وَنان پھلس۔ موج ٲس تِمن آنپہٕ ہٮ۪تھ یِوان۔ بچہِ ٲسۍ پتہٕ شورٕ شَر تُلان، چِرِ گیُش کران۔ دوٚیِم پیراگرٛاف گوٚبرو۔ نَیہِ سونتہٕ یام کٔتجو کٔشیٖرِ ترنُک سَنٛز کوٚر۔ أکۍ کٔتجہِ بچن ووٚن ماجہِ، "أسۍ گژھو نا بیٚیہِ وووُر سٕنٛدِس مکانس منٛز روزنہِ؟" ماجہِ پرٛژھُس، "اَوٕ ژےٚ کیٛاہ حرج چھُے؟" "حرج نَے چھُم نہٕ، پوٚز تٔمۍ کوٚر مےٚ زنٛگ ٹھیٖک۔ بہٕ بچوونس، تٔمِس کِژھ گژھِ کینٛہہ ڈٲلیا آسٕنۍ۔" بچن ووٚننس، ماجہِ دوٚپُس، "پرواے کیٛاہ چھُ، مےٚ چھِ تس کِژھ ڈٲلۍ تھٲومٕژ۔" ٹاٹھا بچو، بیٛاکھ پیراگرٛاف اَمیُک۔ دَپان، ییٚلہِ کٔتجہِ نَیہِ سونتہٕ وووُر سٕنٛدِس مکانس منٛز اول ژارنہِ ژایہِ، وووُر اوس دورِ پٮ۪ٹھ ژادر وَنان۔ کٔتجہِ وٕچھِتھ گوٚو سُہ سٮ۪ٹھاہ خۄش۔ بجہِ کٔتجہِ کوٚڑ پکھن واش تہٕ یِمو منٛز پیوٚو اکھ اَلہٕ بیول وووُر سٕنٛدِس ہلمس منٛز۔ وووُر ووٚو یہِ اَلہٕ بیول وارِ منٛز۔ ووورِس اوس ہمسایہِ چھانہٕ سٕنٛدِس مکانس منٛز تہٕ اوس مۄنٛڈٕ تالوَس کُن کٔتجہِ اول۔ مۄنٛڈٕ تالہٕ گوٚو مکانُک دوٚیِم پور۔ چھان اوس یہِ اول نہوان تہٕ نہوان، ختم تہٕ ختم کران، مگر کٔتجہِ آسہٕ بیٚیہِ تہٕ بیٚیہِ شیران، بیٚیہِ بیٚیہِ یہِ اَتھ منٛز بیٚہان، واش کڑان اَتھ منٛز بیٚیہِ۔ اَکہِ دۄہ تھوٚو چھانن یہِ کٔتجہِ اول مُلہٕ مُنجے نہوٲیِتھ، ختم تھووُن کٔرِتھ ٹوٹل۔ اَکھتُے پھُٹرٲوٕن أکِس کٔتجہِ بچس زنٛگ تہِ۔ سُہ بِچور روٗد سٲرسٕے وقتس وٲنٛسہِ لوٚنٛگ۔ مۄنٛڈوِس کوٚرُن دارِ دروازٕ بنٛد تہٕ کٔتجٮ۪ن دیُتُن نہٕ اندر اژنہٕ۔ تِمو بنوو بدلِس مکانس منٛز اول تہٕ کوٚڑُکھ دۄہ دۄہ۔ ہرُد وٲتِتھ گٔے پنجاب۔ ٹاٹھا بچو، یہِ گوٚو اَمیُک لیسنٕکۍ زٕ ترٛےٚ پیراگرٛاف۔